السلام علیکم، welcome to Kashmiri cooking. آز کَرٕ بہٕ تۄہہِ سۭتۍ اَکھ خاص ریسِپی شِیر چٹنی ہٕنٛز۔ ؤلِو أسۍ کَرو پَنٕنۍ ریسِپی سٹارٹ۔ مےٚ نیوٗ مِکسَر اَکھ، اَتھ منٛز ترٛاوو أسۍ گۄڈٕنیٚتھٕے دانہِ وَل۔ دانہِ وَل یعنی کوریَنڈَر ترٛاوو أسۍ۔ تُہۍ ہیٚکِو بازرٕ أنِتھ یہِ دانہِ وَل تہٕ أتھۍ بَناوو أسۍ چٹنی۔ تہٕ تَمہِ پَتہٕ ترٛاوٕ بہٕ اَتھ خۄشٕک پٔدنہٕ۔ اگر تۄہہِ سَبٕز پٔدنہٕ تہِ آسہِ، تُہۍ ہیٚکِو سُہ تہِ ایڈ کٔرِتھ، مگر مےٚ اوس نہٕ سَبٕز پٔدنہٕ کِہیٖنۍ۔ زٕ ترٛےٚ نیٖل مَرژٕوانٛگَن ترٛاووس، زٕ ترٛےٚ یِم رُہَن پھٔلۍ ترٛاووس۔ رُہَن پھٔلۍ ہیٚکِو تُہۍ کَم تہِ ترٛٲوِتھ، کیٛازِکہِ رُہَنَن چھِ اَڑٮ۪ن زیادٕ مُشُک یِوان۔ تہٕ زٕ ترٛےٚ ژٔٹِتھ أدرَک پھٔلۍ زٕ ترٛےٚ ترٛاووس تہٕ کھنٛڈٕ چَمچہٕ اوٚڑ ترٛاوو أسۍ اَتھ منٛز۔ تَمہِ پَتہٕ ترٛاوو أسۍ گَنٛڈٕ اَکھ اَتھ منٛز۔ تہٕ نوٗن ترٛاووس پنٛنہِ ٹیسٹ حساب۔ نوٗن ترٛاووس تھوڑا کَمٕے، کیٛازِکہِ نوٗن ہٮ۪کو أسۍ أتی تہِ اَتھ برابر کٔرِتھ۔ تہٕ یہِ کَرو أسۍ مِکس۔ یوٚتام یہِ مِکس گژھِ، توٚتام نِمو أسۍ بیٛاکھ اَکھ باوُل۔ باولہِ منٛز ترٛاوو أسۍ زامُت دۄد۔ زامُت دۄد أڑ باوَل نی مےٚ، تہٕ یہِ کَرو أسۍ وِسک، یہِ رَلاوون أسۍ، تاکہِ یہِ بَنہِ اَکھ سموٗتھ پیسٹ ہیوٗ یہِ زامُت دۄد۔ یہِ گٔے سٲنۍ چٹنی، گرٛیٖن چٹنی تیار۔ وۄنۍ رَلاوو أسۍ یہِ زامُت دۄد تہٕ گرٛیٖن چٹنی۔ وۄنۍ ترٛاوو أسۍ اَکہِ اَکہِ چَمچہٕ یہِ گرٛیٖن چٹنی اَتھ زامُت دۄدَس منٛز تہٕ سۭتۍ سۭتۍ رَلاوو، تاکہِ یہِ گژھِ اَتھ سۭتۍ مِکس اَصٕل پٲٹھۍ۔ یہِ وٕچھِو تُہۍ، یِتھَے پٲٹھۍ چھِ چٹنی، گرٛیٖن چٹنی رَلاوٕنۍ اَتھ زامُت دۄدَس سۭتۍ۔ تہٕ یہِ وٕچھِو، کۭژاہ اَصٕل سموٗتھ چٹنی گٔے سٲنۍ تیار، اَمیُک کَلَر۔ اَمہِ پَتہٕ کَرو أسۍ اَتھ نوٗن برابر۔ سانہِ چٹنی اوس تھوڑا نوٗن کَم، نوٗنہٕ پیوٗنٛت ترٛاووس بیٚیہِ تہٕ رَلاوون بیٚیہِ۔ تہٕ اَمہِ پَتہٕ ژۄکرِ خٲطرٕ ہیٚکِو تُہۍ لیوٚمب اِستعمال کٔرِتھ۔ یہِ وٕچھِو، لیوٚمب ترٛٲیِو تُہۍ پنٛنہِ حساب، کٔمِس کوٗتاہ ژۄکِر آسہِ ضوٚرَتھ۔ أڑۍ چھِ واریاہ ژُچ چٹنی کھٮ۪وان تہٕ أڑۍ چھِ کَم کھٮ۪وان۔ یہِ چھُو تۄہہِ پَنٕنۍ مرضی۔ یہِ کٔر اَسہِ مِکس۔ یہِ وٕچھِو، سٲنۍ گرٛیٖن چٹنی گٔے تیار۔ ییٚمہِ اِفطار وِزِ کٔرۍزیو یہِ ٹرٛاے تہٕ اَسہِ تھٲیزیو دُعاہن۔